السلام علیکم، وۄمید تُہۍ سٲری ٲسِو بالکل ٹھیٖک۔ میگی چھِ اکثر پننٮ۪ن گرن منٛز بناوان أسۍ۔ اَسہِ چھِ میگی کران خۄش واریاہ زیادٕ کھیٚنۍ، تہٕ خاص کٔرِتھ چھِ یہِ لۄکٹٮ۪ن بچن، لۄکٹٮ۪ن شُرٮ۪ن کران یہِ میگی کھیٚنۍ خۄش۔ یہِ چھِ اکھ نیوٗٹرِشس ڈِش اکھ، اکھ ہیلدی ڈِش اکھ۔ أسۍ چھِ اکثر دِوان یِمن ایز سنیکس بچن یہِ میگی، تہٕ پانس تہِ کران اینجاے کُنہِ ساتہٕ میگی أسۍ۔ تہٕ اتھ میگی ہٕنٛز بناوو اکھ نٔو ریسپی آز أسۍ، Maggi masala recipe with cheese spread۔ یہِ آسہِ بڑٕ بہتریٖن ریسپی، یہِ آسہِ ٹیسٹی ریسپی، بیٚیہِ آسہِ یہِ مور ہیلدی۔ تہٕ یہِ بنہِ واریاہ کم ٹایمس منٛز، تہٕ کانٛہہ تہِ ہیٚکہِ یہِ گرس منٛز بڑٕ آرام سان بنٲیِتھ۔ میگی ریسپی کرو أسۍ سٹارٹ، ٹایم ژھٕنو نہٕ ضایع کٔرِتھ کینٛہہ۔ اَسہِ چھِ اکھ کیرٹ نِمٕژ، اکھ گاجر نِمٕژ، یہِ کوٚرُن اَسہِ صاف۔ تہٕ اتھ گاجرِ چھِ کرٕنۍ اَسہِ لۄکٕٹۍ لۄکٕٹۍ، اتھ چھِ کرٕنۍ اَسہِ نیُک نیُک کرُن اَسہِ، یہِ چھِ کرٕنۍ کیوٗبٕس بناوٕنۍ لۄکٕٹۍ لۄکٕٹۍ اَسہِ، تہٕ یِم کرو أسۍ یوٗز اتھ میگی مسالہ بناونس منٛز۔ اَسہِ چھِ نِمٕتۍ رۄہنہٕ پھٔلۍ ترٛےٚ، اتھ یہِ چھُ کوٚرمُت چاپ اَسہِ، اتھ چھُ کوٚر نیُک نیُک اَسہِ، یِم تھاوو اَکہِ سایڈٕ أسۍ، تاکہِ یہِ بنہِ واریاہ ٹیسٹی۔ أسۍ نِمو پین اکھ، پینہِ منٛز ترٛاوو أسۍ گرم آب یا ٹھنڈٕ آب ترٛاوو، یُس ایویلیبل آسہِ۔ اگر گرم آب ایویلیبل، أسۍ ترٛاوو گرم آبٕے، تاکہِ ٹایم گژھِ واریاہ کم کنزیوٗم اَسہِ۔ تہٕ میگی زٕ پیکٹ نِمو أسۍ، یِم کرو اتھ منٛز أسۍ ایڈ۔ امیُک مسالہٕ تھاوو فی الحال أسۍ سایڈس حالس أسۍ۔ یہِ ترٛاوو گرم آبس منٛز، تہٕ أتھۍ منٛز کرو أسۍ ایڈ أسۍ باقٕے آیٹمز۔ تہٕ یہِ کرون أسۍ گیسس پٮ۪ٹھ کھالُن أسۍ، گیس تھاوو فُل، اتھ انو أسۍ اکھ بویِل اکھ۔ یہِ آب ژھٕنو أسۍ دٲرِتھ، یہِ آب چھُنہٕ اَسہِ ضوٚرَتھ کُنے۔ تہٕ یہِ کرون أسۍ، یُس یہِ میگی اَسہِ چھِ، یہِ کرون أسۍ باولہِ منٛز ٹرانسفر، تاکہِ أسۍ کرو یہِ ریسپی فٹافٹ سٹارٹ۔ تہٕ میٖن وایل یُس اَسہِ میگی مسالہ اوس نِمُت، میگی مسالہ سُہ ترٛاوو أسۍ أکِس لۄکچہِ باولہِ منٛز، کرو أسۍ، تھاوو تَتھ ریڈی أسۍ یہِ اَتھ یوٗز کرنہٕ خٲطرٕ۔ تہٕ اَسہِ گژھِ ٹایم کم کم۔ یِہوٚے پین، تہٕ اَتھ پینہِ منٛز ترٛاوو أسۍ یہِ میگی، یُس یَتھ آب اوس ڈرٛین کوٚرمُت، آب اوس نٮ۪بر کوٚڑمُت، اَتھ ترٛاوو أسۍ گاجر منٛز سۭتۍ، کیرٹ منٛز سۭتۍ، یِم لۄکٕٹۍ لۄکٕٹۍ کیوٗبٕس بنٲومٕتۍ ٲسۍ اَسہِ، بیٚیہِ ترٛاوو یہِ رُہن اَتھ سۭتۍ۔ تہٕ یہِ رُہن ترٛاوو اوٗرۍ، بیٚیہِ ترٛاووس گاجر تہِ اوٗرۍ، بیٚیہِ ترٛاووس چِلی فلیکس، مرژٕوانٛگن بیول اگر ایویلیبل آسہِ کُنہِ جایہِ اَسہِ، تہٕ سُہ ضروٗری ایڈ کرُن، تاکہِ یہِ بنہِ مسالہ ٹیسٹی بنہِ، یہِ کرنچی بنہِ یہِ ریسپی اصل۔ تہٕ بیٚیہِ ترٛاووس یہِ میگی مسالہ، یُس اَسہِ أکِس باولہِ منٛز سایڈس تھوٚومُت اوس، یہِ تہِ کرو أتھۍ منٛز ایڈ أسۍ۔ تہٕ بیٚیہِ چھِ اَسہِ کرٕنۍ اَتھ منٛز چِلی پاوڈر ایڈ کرٕنۍ 2 چمچ، مرژٕوانٛگن پاوڈر 2 چمچ ایڈ کرٕنۍ۔ بیٚیہِ کرو أسۍ سرکہٕ 1.5 چمچ تہٕ یا 2 چمچ ایڈ کرو سرکہٕ، تاکہِ یہِ بنہِ ٹینجی تہٕ بیٚیہِ بنہِ یہِ مور سپایسی۔ یہِ آسہِ نہٕ زیادٕ ٹیوٚٹھ آسہِ نہٕ کینٛہہ، یہِ آسہِ مَزٕدارٕے، سپایسی آسہِ یہِ، بَڑٕ بہتریٖن۔ پین کھالو أسۍ گیسَس پٮ۪ٹھ تہٕ گیس کَرو أسۍ، تھاوو میٖڈیَم أسۍ، تاکہِ یہِ گژھِ بالکل تیار اَصٕل پٲٹھۍ آرام سان، اَتھ چھُنہٕ بامبر کٕہٕنۍ کَرٕنۍ اَسہِ۔ تہٕ یُس اَسہِ چیٖز سپریڈ اوس نِمُت، یہِ چھُ مارکیٹَس منٛز ایویلیبل، اموٗل والٮ۪ن ہُنٛد یا کُنہِ تہِ کمپنی ہُنٛد آسہِ چیٖز سپریڈ، یہِ کَرو اَتھ یوٗز أسۍ۔ یہِ چھُ کُنہِ پرٛووِجن سٹورَس یا ڈِپارٹمنٹ سٹورَس بَنہِ آرام سان چیٖز سپریڈ تۄہہِ۔ یِم کَرو أسۍ یوٗز اَتھ منٛز آرام سان۔ یہِ تھاوو اَتھ پٮ۪ٹھ کَنٮ۪تھ، ترٛاوو آرام سان لۄکُٹ نیُک نیُک کٔرِتھ، ترٛاوو اَتھ پٮ۪ٹھ أسۍ، تہٕ اَتھ کَرو پٮ۪ٹھٕ لِڈ أسۍ، پٮ۪ٹھٕ تھاوو ڈَکَن اَتھ أسۍ۔ یہِ کَرون أسۍ 3-4 مِنٹَن تھاوو اَتھ ڈَکَن پٮ۪ٹھ أسۍ، تہٕ میٖڈیَم تھاوو أسۍ فٕلیم، تاکہِ یہِ گژھِ اَصٕل پٲٹھۍ اَتھ منٛز، یہِ پَکہِ اَصٕل پٲٹھۍ اَتھ منٛز، یُس زَن یہِ چیٖز اَتھ منٛز ترٛوو اَسہِ، چیٖز سپریڈ، یہِ گژھِ تیار اَصٕل پٲٹھۍ۔ یا أسۍ کَرون باولَن منٛز سٔرٕو یہِ وِد ہاٹ کَرون أسۍ سٔرٕو یہِ، گرمٕے کَرون سٔرٕو أسۍ یہِ باولَن منٛز، کَرو اَمیُک ٹیسٹ چیک۔ اَتھ چھُ ٹیکسچر بَڑٕ زبردست، لُک چھُ اَصٕل اَتھ۔ تہٕ یہِ آسہِ بَڑٕ بہتریٖن ریسپی اَکھ، اَکھ مَزٕدار ریسپی اَکھ آسہِ یہِ۔ تۄہہِ چھِ ضروٗر کَرٕنۍ گَرَن منٛز پَنٕنۍ ٹرٛاے۔ اَسہِ چھِ تۄہہِ وَنُن کومٮ۪نٛٹ سیکشَن منٛز یہِ ریسپی کِژھ ٲس۔ تہٕ ماشاء اللہ، أسۍ دِمو یِمَن بَچَن گۄڈٕ یہِ ریسپی۔ یِم چھِ اَکثر کھٮ۪وان میگی، تہٕ یِمَن چھُ آز، یہِ چھِ گۄڈٕنِچ یِمو اَکھ نٔو ریسپی اَکھ ٹرٛاے کٔرمٕژ، تہٕ یِم وَنَن اَمیُک فیٖڈبیک اَسہِ۔ ماشاء اللہ، یہ بول رہے بڑے زبردست ریسپی ہے یہ۔ زبردست ٹیسٹ ہے اس میں۔ بیٚیہِ خۄدایَس حوالہٕ۔ السلام علیکم۔